بسم اللہ الرحمن الرحیم۔ پوٗنٛژمہِ دۄہ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ اَسہِ پوٚر سبق کشتوار تہٕ وۄنۍ چھِ اَمِکۍ کینٛہہ سوالات تہٕ أسۍ کرو کوٗشِش یِہِنٛدۍ جوابات لیکھنَس، یِہِنٛدۍ جوابات دِنَس۔ تُہۍ تھٲیِو وۄنۍ دھیان یِمن سوالاتن کُن تہٕ تُہۍ پھِرِو پننہِ کٲشرِ کِتابہِ ہُنٛد صفہٕ نمبر 96۔ دوٚیِم سوال، جواب لیکھِو۔ اَتھ منٛز چھِ پانٛژھ سوالات دِتھ تہٕ گۄڈٕنیُک سوال چھُ اَتھ منٛز، کشتوارُک پرٛون ناو کیٛاہ چھُ؟ اَتھ لیکھو أسۍ جواب، کشتوارُک پرٛون ناو چھُ کاشٹ واٹ۔ دوٚیِم سوال چھُ، کشتوار چٮ۪ن دۄن مُقدس جاین ہُنٛد ناو لیکھِو۔ جواب چھُ، کشتوار چٮ۪ن دۄن مُقدس جاین ہُنٛد ناو چھُ سید شاہ محمد فرید الدین بغدادی رحمۃ اللہ علیہ سُنٛد روضہٕ، بیٚیہِ نیل کنٹھ مندر۔ ترٛیٚیِم سوال چھُ، کشتوارُک آب و ہوا کیُتھ چھُ؟ جواب چھُ، کشتوارُک آب و ہوا چھُ رٮ۪تہٕ کالہِ خۄشگوار گرم تہٕ وَندٕ کالہِ سخ تۭر۔ ٹاٹھیو بچو، سوالات کٔرۍزیو وارٕ پٲٹھۍ یاد، بیٚیہِ تھٲیزیو پننِس نوٹ بُکس اندر۔ ٲسِن أزکِس اجازت، پگاہ کرو أسۍ بیٚیہِ مُلاقات۔ خدا حافظ۔